محفوٗظ آسُن چھُن کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛزِ زِندگی منٛز کانٛہہ نتہٕ کانٛہہ رول نِبومُت، ییٚمہِ کِنۍ أسۍ پننہِ تحفظ خٲطرٕ دیوار چھِ کھڑا پیٚمٕتۍ کرٕنۍ۔ مگر آز آیوٕ تُہۍ خۄداے سٕنٛزِ رضامندی کِنۍ امہِ دیوار نٮ۪بر تہٕ تٔمۍ سٕنٛز عطا کٔرمٕژ زِندگی ہٕنٛز ہنٛز تُلنہِ۔ یوٚدوَے تُہۍ منٛز باغ محفوٗظ آسنُک خۄدمتی ہٕنٛز کامہِ ٲسوٕ، تہٕ تیٚلہِ کیُتھ باسِوٕ تۄہہِ؟ تِژھ چھِ زنان، کیازکہِ لۄکچارس منٛز استحصال سپدن سۭتۍ چھُ مےٚ تہِ گُدریومُت۔ اَوٕ کِنۍ ہیوٚک مےٚ نہٕ زٕہٕنۍ پنُن پان زٲنِتھ تہٕ دوٚیمٮ۪ن بیٖٹھٕس نقل کرنہِ۔ دوٚیمٮ۪ن ہٕنٛز خوشی خٲطرٕ ٲسٕس زُوان تہٕ پانہٕ کۭژاہ غٲر محفوٗظ ٲسٕس، تہِ کوٚرُم نہٕ ظٲہِر۔ مگر کرنووُم بہٕ تۄہہِ مُلاقات آز شان والس سۭتۍ، تہٕ یقیٖن چھُم زِ پرٛٮ۪تھ کانٛہہ ہیٚچھِ کینٛہہ أمۍ سٕنٛزِ زِندگی دٔسۍ پٔزۍ پٲٹھۍ۔ تہٕ أمۍ سٕنٛدِ کہانی سۭتۍ ہیٚچھِو تُہۍ واریاہ کینٛہہ پٔزۍ پٲٹھۍ آز۔ بہٕ ٲسٕس دۄیو جان بٲژو منٛگتہٕ نیٖمٕژ۔ تِمو کٔر پرٛٮ۪تھ کانٛہہ کوٗشِش بہتر کرنٕچ، مگر میٲنۍ موج ٲس غمگیٖن تہٕ مول اوس نشس منٛز چٮ۪تھ آسان۔ سُہ اوس جسمٲنی طور حٲضِر آسان، مگر جذبٲتی طور نہٕ کینٛہہ۔ تِمن ٲسۍ مٲلۍ مٲج سٮ۪ٹھاہ ماے، کیازکہِ موج ٲس ونان، "چٲنِس مٲلِس چھِ چٲنۍ چاہت۔" تہٕ سُہ اوس نہٕ یِتھ کینٛہہ مےٚ بٲوِتھ ہٮ۪کان۔ منٛگتہٕ اننس کھارنہٕ راہ، مگر مےٚ ٲس یہِ کتھ کھران زِ یہِ شاید اوس نہٕ مےٚ سُہ پسند کران، زن ٲس بہٕ ڈسٹ بِنٕچ کانٛہہ چیٖز۔ پٔزۍ پٲٹھۍ، ہاے سکوٗل اوس مُشکِل۔ پتہٕ اوس ہاے سکوٗل سٮ۪ٹھاہ مُشکِل۔ 13 ؤرِش پیٚیَم کنٕچ مشیٖن لاگناوٕنۍ تہٕ بہٕ گٔیَس نہٕ تَتہِ سیٹ۔ صحیح طرزٕ کٮ۪ن لوٗکَن سۭتۍ روزنٕچ ٲسٕس پوٗرٕ کوٗشِش کران۔ کٲنٛسہِ سۭتۍ روزنُک غلط فٲصلہٕ نیوٗم تہٕ کٔژِ لٹہِ پیوٚم تَمیُک خمیازٕ تُلُن۔ بہٕ ٲسٕس 15 ؤرِش۔ کٔمۍ تام زٲنکارن کوٚر مےٚ استحصال۔ باسان اوس، شان، چٲنۍ فِکِر چھِنہ کٲنٛسہِ تہِ۔ کُنہِ زَنہِ ٲسٕس محسوٗس کران۔ ٹھیٖک تَتھ وٲنٛسہِ منٛز چیوٚو مےٚ الکوحل، تٔتھۍ الکوحل چیوٚو مےٚ، کیٛازِکہِ باسان اوسُم زِ جان چھَس نہٕ۔ میٛٲنۍ اصلیت زاننہٕ تہٕ مےٚ اوس نہٕ خۄش کران کینٛہہ۔ مطلب، ناوۄمید ٲسٕم گٔمٕژ۔ پٔزۍ پٲٹھۍ، 18 ؤرشہِ برٛونٛہہ کٔر مےٚ دۄیہِ لٹہِ خۄدکٔشی ہٕنٛز کوٗشِش۔ زِندٕ روٗزِتھ چھَس خۄش۔ کالج گژھنَس دوران ٲسٕس دۄہَے چٮ۪وان۔ مےٚ اوس یہِ خوف زِ یہِ تہِ اوس سونٛچان آسہٕ ہا، تہِ ٲسٕس نہٕ بہٕ۔ بہٕ ٲسٕس کارڈ بورڈس پٮ۪ٹھ کمزور شانہِ ہُنٛد لگٲوِتھ، فوٹو لگٲوِتھ پھیران آسان۔ ہاو باو ٲسٕس پڑھٲے ہُنٛد کران۔ پٔزۍ پٲٹھۍ، میٲنۍ حیثیت چھِ یِژھٕے۔ پٔزۍ پٲٹھۍ چھِ حیثیت یِژھٕے میٲنۍ زِ نکھِ ٲسٕم ترٛےٚ ژور بوائے فرینڈ تہٕ اکھ تھٲونس زحمت زِ ٲسٕس تُلان۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ سونٛچان، یوٚدوَے کٲفی پونٛسہٕ تہٕ کامیٲبی آسہِ۔ تہٕ بہٕ ٲسٕس سونٛچان، کامیٲبی تہٕ پونٛسہٕ آسہِ ہے مےٚ، بہٕ چھَس تیٚلہِ محفوٗظ۔ پٔزۍ پٲٹھۍ آسہٕ ہا بہٕ تیٚلہِ محفوٗظ، آزاد روزٕ تہٕ مقصد آسٮ۪م کامیاب سپدنُک تہٕ تیٚلہِ میلٮ۪م خوشی۔ مگر توتہِ سپُد نہٕ کِہیٖنۍ، پٔزۍ پٲٹھۍ سپُد نہٕ کِہیٖنۍ تہٕ بہٕ روٗزٕس چٮ۪وان۔ کِہیٖنۍ بہتری سپٕز نہٕ۔ ییٚلہِ زن بہٕ زانان ٲسٕس زِ مسلہٕ چھُ مےٚ منٛز، مگر یہِ سوٗنٛچُم نہٕ زِ جواب تہِ چھُ مےٚ اندر۔ مےٚ باسیو زِ جواب میلہِ مےٚ نیٚبرٕ، چاہے سُہ ٲسۍتن کُنہِ تہِ عہدٕچ کٲم، شاندار کٲم، نٔوۍ پلو، نٔو گاڑِ یا جان خاندار۔ زانان چھَس بہٕ ٲسٕس سوٚمبران گژھان تہٕ أنٛدرِم ٲسٕم نہٕ کٔمی پُروٕنۍ یِوان۔ بہٕ ٲسٕس فِکِر گٔمٕژ تہٕ بُرٕ عادت موٗجوٗب ٲسٕم نہٕ اَتھ وَتھ زانٛہہ تہِ یِوان۔ مےٚ اوس باسان، مےٚ چھَنہٕ کانٛہہ اَتھ وَتھ یِوان۔ خٲر، أمۍ سٕنٛز گوٲہی مُتعلق کٔروٕ بیٚیہِ کَتھ۔ مےٚ چھُ یقیٖن زِ تۄہہِ منٛز وَنَن واریاہ، "ارے، یہِ چھِ میٛٲنۍ کہانی تہٕ بہٕ چھَس یَژھان تۄہہِ سۭتۍ لفظ بٲگراوان تہٕ میٛٲنۍ تجرُبہٕ کِنۍ تہِ گوٲہی ختم سپدن برٛونٛہہ۔" مُقدس کِتاب چھِ وَنان زِ عیسیٰ ہَس پٮ۪ٹھ گژھِ توکل کرُن۔ فِلپِیو 3:3 مُطٲبِق، جسمس پٮ۪ٹھ مہٕ تھٲیِو نیٚبرِم کانٛہہ بھروسہٕ، مگر پان کٔرِو توکل مسیحس پٮ۪ٹھ۔ کیٛاہ چھُ وَنان؟ تہٕ عیسیٰ ہَس پٮ۪ٹھ کٔرِو بھروسہٕ۔ فِلپِیو 3:3 مُطٲبِق، جسمہٕ پٮ۪ٹھ مہٕ کٔرِو نیٚبرِم کانٛہہ بھروسہٕ، مگر پان کٔرِو مسیحس حوالہٕ۔ تۄہہِ بوٗزوٕ شانس نِش زِ تس اوس باسان زِ تٔمۍ سٕنٛز ضروٗرت یِیہِ نہٕ زانٛہہ تہِ أنٛدرِم پُرناونہٕ، کیازکہِ تس اوس باسان زِ شاید ما میلہِ تس یہِ نیبرٕے۔ مےٚ تہِ یِتھی کوٗشِش، پٔزۍ پٲٹھۍ کرے مےٚ تِژھٕے کوٗشِش۔ مےٚ سوٗنٛچ زِ زندگی ہٕنٛزو کامیٲبیو سۭتۍ یوٚدوَے بُتھِ کِنۍ جان باسے تہٕ تیٚلہِ گٔیو جان۔ بہٕ تہِ ٲسٕس ہمیشہِ یہِ سونٛچان، تیٚلہِ گٔیو یِہوٚے جان۔ بہٕ ٲسٕس چرچس منٛز صحیح سمٲجی دور یژھان، مگر ییٚلہِ مےٚ باسیو زِ خۄداے دی نہٕ مےٚ یِمو چیٖزو دٔسۍ خۄد اعتمٲدی تہٕ بہٕ گٔیَس آزاد ہِش۔ خۄداے چھُ یژھان زِ أسۍ گژھو چیٖزو تلاش کرٕنۍ، یوٚدوَے تُہۍ یہِ زانان چھِو زِ مسیحس منٛز کم چھِو تُہۍ، تہٕ تیٚلہِ چھُنہٕ تس اعتراض زِ تُہۍ چھِو دوست تٔمۍ سٕنٛز۔ تۄہہِ منٛز آسن کۭتیاہ وٕچھمُت مےٚ یِمو چیٖزو سۭتۍ خۄد اعتمٲدی تہٕ ٲس میلان تہٕ آزاد ٲس۔ خۄداے چھُ یژھان زِ أسۍ گژھو چیٖز تلاش کرٕنۍ، یوٚدوَے تُہۍ یہِ زانان چھِو مسیحس منٛز کم چھِو، تیٚلہِ چھُنہٕ تۄہہِ اعتراض زِ تۄہہِ چھِو کینٛہہ دوست سٮ۪ٹھاہ۔ تۄہہِ منٛز آسِوٕ کۭتیاہ وٕچھمُت یَتھ بہٕ ریگِستانٕچ فِلم چھَس وَنان، یَتھ منٛز کانٛہہ چھُ سیٚکہِ صحراوَس منٛز آسان یا چھَس وَتھ ڈَلان تہٕ تَتہِ چھُنہٕ آب آسان تہٕ تُہۍ ٲسِوٕ ترٛیشہِ ترٛیش کران تہٕ تیٚلہِ چھُ تَس آب تالاب یا کرٛوٗر باسان۔ تَس چھُ تَتہِ آب باسان تہٕ سُہ چھُ ترٛیشہِ ہُمراوٕ باپتھ تَتٮ۪تھ منٛزٕ وۄٹھ لگاوان، مگر سُہ سیٚکہِ ڈیرَس پٮ۪ٹھ پیوٚمُت آسان۔ اَتھ چھِ نقلِستان وَنان۔ مےٚ چھُ زِندگی منٛز نقلِستانُک بھروسہٕ۔ أسۍ چھِ کانٛہہ چیٖز وٕچھِتھ سونٛچان، یوٚدوَے مےٚ سۄ پرموشن آسہِ ہے میٖجمٕژ، أسۍ چھِ یی سونٛچان کہِ اگر سۄ پرموشن مےٚ آسہِ ہے میٖجمٕژ، یوٚدوَے مےٚ زَن ٹھیٖک گژھِ ہے تہٕ مےٚ بَڑِ ہے تیٚلہِ خۄد اعتمٲدی، یوٚدوَے مےٚ وزن کم سپدِ ہے تہٕ تیٚلہِ وۄتلہِ ہے مےٚ خۄد اعتمٲدی، صحیح اِنسانَس سۭتۍ سپدِ خانٛدر تہٕ تیٚلہِ بَڑِ مےٚ خۄد اعتمٲدی۔ ییٚلہِ نہٕ آسہِ یہِ زانان زِ مسیحس منٛز کم چھِ أسۍ تہٕ أسۍ چھِ ہٮ۪وان بیروٗنی طور اَمیُک آنٛگُر ژھانٛڈُن، ییٚلہِ زَن أسۍ یہِ خۄدایَس نِش ہٮ۪کہو پرٛٲوِتھ۔ أسۍ چھِ سونٛچان، یوٚدوَے أسۍ لوٗکَن ہٕنٛدِ منشا مُطٲبِق کٲم کَرو، پٔزۍ پٲٹھۍ۔ أسۍ چھِ سونٛچان، مےٚ میلہِ ہے یہِ تہٕ مےٚ میلہِ ہے تیٚلہِ خۄد اعتمٲدی، صحیح اِنسان بَنہٕ ہا تہٕ خۄد اعتمٲدی میلہِ ہٮ۪م۔ تہٕ أسۍ چھِنہٕ سونٛچان، مسیحس منٛز کم چھِ أسۍ۔ أسۍ چھِ بیروٗنی طور اَمیُک آنٛگُر ژھانٛڈان، ییٚلہِ زَن أسۍ چھِ خۄدایَس نِش ہٮ۪کو پرٛٲوِتھ۔ أسۍ چھِ سونٛچان، یوٚدوَے أسۍ لوٗکَن ہٕنٛدِ منشا مُطٲبِق کٲم کَرو تہٕ تیٚلہِ سپدِ اَسہِ تسلیٖم۔ تہٕ أسۍ چھِ بیٚین سٕنٛز برابری یژھان کَرٕنۍ۔ أسۍ چھُنہٕ کانٛہہ میلان یُس اَسہِ سٮ۪ٹھاہ قٲبِل مانان آسہِ ہے۔ چرچس منٛز تہِ چھِ تی کران، ٹھیٖک یادداشت والٮ۪ن ہٕنٛدۍ پٲٹھۍ چھِ آیِس تہٕ یاد پاوان یژھان أسۍ۔ ؤرۍ ؤرۍیَس چھِ أسۍ مُقدس کِتاب پرٕنۍ یژھان، کیازکہِ بیٛاکھ کانٛہہ چھُ یژھان زِ تِتھ پٲٹھۍ پرو أسۍ۔ ییٚلہِ زن سوٗزمٕتۍ کتھ چھِ، سٲنۍ اِرادٕ چھِ غلط۔ ذاتِ پاک چھُ اَسہِ ونان تہٕ أسۍ چھِنہٕ تِتھ کران، یہِ اَسہِ ذاتِ پاک چھُ ونان، اَسہِ پزِ تی کرُن۔ أسۍ چھِ دیکھا دیکھی کِنۍ یہِ سورُے کران تہٕ مےٚ چھُ خۄش کران۔ تہٕ تُہۍ پٔرِو یہِ فِلپِنیو 3 منٛز۔ پٔرِو وۄنۍ تُہۍ یہِ کتھ منٛز، فِلپِنیو 3 منٛز، زِ پولُس اوس اَکہِ خاص داریُک تہٕ تس اوس خۄد اعتمٲدی ہُنٛد وجہ تہِ۔ پٔزۍ پٲٹھۍ، تس اوس پٔرمٕتۍ لیکھمٕتۍ مذہبی زانکار دوست، صحیح پلو ٲسِس۔ تسُنٛد اوٚنٛد پوٚک اوس سٮ۪ٹھاہ ٹھیٖک۔ کیٛاہ چھُ ونان؟ پولُس اوس اَکہِ خاص داریُک تہٕ تس اوس خۄد اعتمٲدی تہِ، تہٕ وجہ تہِ اوسُس تمیُک۔ تہٕ مذہبی زانکار دوست تہِ ٲسِس۔ تسُنٛد اوٚنٛد پوٚک تہِ اوس، مگر تٔمۍ ووٚن توتہِ، کیٛاہ ووٚن تٔمۍ؟ بہٕ ووتُس توٚتنَس، ییٚتٮ۪تھ سورُے فضوٗل چھُ۔ پٔزۍ پٲٹھۍ، کیٛاہ ووٚن تٔمۍ؟ بہٕ ووتُس توٚتَتھ، ییٚتٮ۪ن سورُے فضوٗل چھُ، یَتھ نہٕ کٕہٕنۍ مۄل، تہٕ بہٕ ژھُن یہِ ژھۄٹَس منٛز ترٛٲوِتھ، یوٚدوَے میٛٲنۍ پہچان سپدِ مسیحَس منٛز۔ پٔزۍ پٲٹھۍ، تہٕ پاکیٖزگی تہٕ صحیح مقام میلہِ، یُس سُہ ہیٚکہِ ہے دِتھ۔ مےٚ چھَنہٕ سۄ پاکیٖزگی ضروٗرت، یۄس میٛانہِ تصورٕچ آسہِ، کیٛازِکہِ مےٚ چھُ پَنُن پرٛٮ۪تھ کانٛہہ اعمال صحیح باسان۔ بہٕ چھُس صحیح اعمال کران تہٕ بہٕ چھَس تۄہہِ حوصلہٕ دیُن یژھان زِ تۄہہِ چھُو نہٕ غٲر محفوٗظ روزُن پٔزۍ پٲٹھۍ خۄد اعتمٲدی ورٲے خوف سان تہٕ بقاین ہٕنٛز دیکھا دیکھی خٲطرٕ۔ ؤلِو وۄنۍ وٕچھو أسۍ، کیٛاہ وٕچھو وۄنۍ أسۍ بیٚیہِ؟ تُہۍ مہٕ روٗزِو دوٚیمٮ۪ن ہٕنٛدِ اَتھٕ منٛز زانٛہہ تہِ خوف سان تہٕ بقاین ہٕنٛز دیکھا دیکھی منٛز زٕہٕنۍ۔ وۄنۍ وٕچھو أسۍ شان سٕنٛز کہانی زِ خۄداے سٕنٛدٮ۪ن لفظن کِتھ پٲٹھۍ دیُنو تۄہہِ سکوٗن پٔزۍ پٲٹھۍ۔ اَکہِ رٲژ ٲسٕس بہٕ نشس منٛز، سٮ۪ٹھاہ زیادٕ نشس منٛز۔ یاد چھُم، میانہِ ٲس درٛایو، خۄداے مدد کر، کانٛہہ سوزُن مدد خٲطرٕ۔ سٮ۪ٹھاہ کم وقتس منٛز میوٗل مےٚ لوٗکن ہُنٛد دوٚر۔ تِمن لوٗکو ووٚن مےٚ، وٕچھِو، مدد ووت، چٲنِس مسلس چھُ حل تہٕ سُہ چھُ روحٲنی۔ مذاق چھِو کران؟ مےٚ زن باسان چھُ، اتھ معاملس منٛز چھَس نہٕ بہٕ زانان کِہیٖنۍ تہِ۔" تِمو ووٚن، "نہ، پرٛٮ۪تھ کانٛہہ وہم ترٛاو تہٕ خۄداے ژھانٛڈُن۔" مےٚ پرٛژھ خۄدایَس، بہٕ کِتھ پٲٹھۍ پھسییَس، ییٚلہِ زَن خۄداے مےٚ اصلیت ہُنٛد احساس دیُت؟ تہٕ تیٚلہِ باسیو مےٚ زِ زَن ہٹوو کٲنٛسہِ اوٚبرٕ لنٛگ تہٕ تۄہہِ آسہِ اصلیت لبنہٕ آمٕژ۔ پتہٕ چھُ خۄداے تۄہہِ وَنان، "تۄہہِ چھُو یِتھَے پٲٹھۍ روزُن ضروٗری۔ بہٕ ہاوَے ژےٚ وَتھ۔" تہٕ خۄدایَن ہٲو وَتھ جویسہِ سٕنٛز منسٹری دٔسۍ، ٹی وی پروگرام دٔسۍ، پٔزۍ پٲٹھۍ سی ڈی دٔسۍ، کِتابو دٔسۍ۔ یِمو کَتھَن ہٕنٛز پٔرۍ زان گٔے، تِمو سۭتۍ گٔیَس بہٕ سُہ اوسُے چٲنۍ حالت سُدھاران۔ خۄداے چھُ میون لول۔ چاہے میٲنۍ دۄہ جان چھِ یا خراب، میانہِ خٲطرٕ چھُنہٕ تسُنٛد لول کُنہِ تہِ شرطہٕ کِنۍ۔ جویس سٕنٛز تعلیٖم منٛز بڑییَس بہٕ تہٕ مُقدس کِتابہِ ہُنٛد ریاض ہیوٚتُم کرُن، کیازکہِ امہِ سۭتۍ گٔیَس بہٕ سٮ۪ٹھاہ مُتٲثِر، پٔزۍ پٲٹھۍ گٔیَس مُتٲثِر۔ سۄ ٲس وَنان، "زانان چھَکھ، میٲنۍ ٹی وی پروگرام ہٮ۪کَن نہٕ پننہِ خٲطرٕ پٔرمٕتٮ۪ن آیتن ہٕنٛز برابری کٔرِتھ یا تِمن شعبن ہٕنٛدِ ریاضٕچ۔" لوٗکن چھِ پرٛٮ۪تھ ساتہٕ مےٚ پرٛژھان، پٔزۍ پٲٹھۍ، پرٛٮ۪تھ ساتہٕ چھِ خۄش روزان۔ تِم چھِ وَنان، "واہ، زانان چھِو، کوٗتاہ قوت چھُ ژےٚ منٛز۔" بہٕ چھَس سوٗنٛچِتھ اَسنا کران، کاش تِمن آسہِ ہے معلوٗم، کینٛہہ ؤری پتہٕ وٕچھہن مےٚ، وۄنۍ روٗزٕس نہٕ بہٕ سۄ۔ تہٕ سُہ صحیح موقعہٕ آسان، ییٚلہِ بہٕ تِمن وَنان چھَس، "پٔزۍ پٲٹھۍ چھَکھ زانُن یژھان، کِتھ پٲٹھۍ تہٕ کیٛازِ، تہٕ بوٗزِو کِتھ پٲٹھۍ بہٕ چھَس پرٛٮ۪تھ أکِس جویس سُنٛد مواد دیُن یژھان۔" تِم چھِ دُبارٕ مےٚ نِش یِوان پٔزۍ پٲٹھۍ، تہٕ تِم چھِ وَنان، "بیٛاکھ ہیٚکیٛاہ کیٛاہ میٖلِتھ؟" پٔزۍ پٲٹھۍ، کیٛازِکہِ سۄ چھِ اکھ صحیح شخصیت۔ یہِ زَن میون چھُنہٕ، مےٚ نِش چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ باپتھ دٔستیاب۔ تۄہہِ چھو وۄمید، تۄہہِ چھُو وۄنۍ خۄداے زانان، آز یژھُن زانُن۔ پٔزۍ پٲٹھۍ یژھُن زانُن، تَتہِ چھُ خیال کھۄتہٕ زیادٕ وۄمید۔ تُہۍ کٔرِو اَنہِ گٔٹِس منٛز پَنُن سفر شروٗع۔ پٔزۍ پٲٹھۍ، سُہ آسہِ شروٗعات تہٕ پتہٕ ہیٚیہِ پرٛزلُن تہٕ پرٛزلُن تہٕ پرٛزلُن، پرٛزلُن۔ آز ٲسۍتن تۄہہِ نِش کینٛہہ تہِ، بہٕ دِمہٕ حوصلہٕ زِ مہ مٲنِو، کیٛازِکہِ خۄدایہِ سۭتۍ چھِ سٲنۍ اندازٕ کھۄتہٕ زیادٕ وۄمید۔ واپس یِتھ کرٕ شانس سۭتۍ کتھ۔ تہٕ أزکِس پروگرام کِس ٲخرس پٮ۪ٹھ منٛگہٕ تُہنٛدِ خٲطرٕ بہٕ دُعا تہِ، تہٕ سٲرسٕے پروگرامس دوران روٗزِو تُہۍ اَسہِ سۭتۍ وابستہٕ، ہمیشہٕ خٲطرٕ ییٚتی روٗزِو وابستہٕ۔ شان، چٲنۍ گوٲہی شاندار، مےٚ چھِ گوٲہی پسنٛد، کیٛازِکہِ اَمہِ سۭتۍ چھِ باقین تہِ حوصلہٕ میلان زِ خۄدایَن کٔر تُہنٛدِ خٲطرٕ یہِ۔ مےٚ چھُ یہِ بڑٕ پسنٛد پٔزۍ پٲٹھۍ۔ یُس اکھاہ تہِ یژھِ، یہِ چھُ خۄداے سُنٛد وعدٕ، یُس اکھاہ تہِ یژھِ، اَمہِ نِش کیٛاہ چھِو تُہۍ سمجھان؟ پٔزۍ پٲٹھۍ کیٛاہ چھِو سمجھان؟ اَمہِ تَل چھَس بہٕ یہِ ہیٚچھان زِ یُس اکھاہ تہِ تٔمۍ سٕنٛدۍ وعدٕ ہیٚچھِ تہٕ خۄداے سُنٛد لفظ سمجھِ، تہٕ میٛانہِ خٲطرٕ پیٚیہِ واریاہ طریٖقو ہیٚچھُن۔ مےٚ اوس لفظن پرنومُت تہٕ بہٕ ٲسٕس پٔزۍ پٲٹھۍ پروگرام دۄہے وٕچھان، پٔزۍ پٲٹھۍ D V D, C D. اَکہِ لَٹہِ پٔرِتھ چھُ یہِ مٔرِتھ گژھان مٔشِتھ۔ ضروٗری چھُ یہِ پَنُن تہِ ریاض کَرُن۔ بہٕ ٲسٕس بَڑِ بَڑِ یہِ دۄہراوان تہِ، کیٛازِکہِ خۄداے سُنٛد لفظُک دۄہے دۄہراونہٕ سۭتۍ سَپُد مےٚ سۭتۍ کیٛاہ تام۔ یوٚدوَے خۄداے وَنہِ زِ بہٕ چھُس طاقتور تہٕ سٮ۪ٹھاہ ہٮ۪متھ وول، پٔزۍ پٲٹھۍ۔ خٲر، مےٚ اوس نہٕ یُتھ کینٛہہ باسان، ہرگز نہٕ، مگر تٔمۍ سٕنٛدِ وننہٕ پتہٕ بیوٗٹھ مےٚ یہِ دِلس منٛز۔ آ، سۄ ٲس میانہِ زندگی ہٕنٛز اکھ اہم کتھ تہٕ تۄہہِ سۭتۍ چھَس شریٖک کرٕنۍ یژھان۔ شاید چھَس پرٛٮ۪تھ کُنہِ کانفرنس پٮ۪ٹھ ونان زِ خۄداے سُنٛد لفظ دۄہرٲیِو۔ پٔزۍ پٲٹھۍ، دراصل چھُ تُہنٛدِ وننُک یقیٖن یِوان، بیٛاکھ کانٛہہ ونہِ ہے تہِ تیٚلہِ یی ہے نہٕ۔ تہٕ ییٚلہِ تُہۍ خۄداے سُنٛد لفظ ونُن چھِو ہٮ۪وان، یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ، گۄڈٕ چھُنہٕ محسوٗس سپدان، مگر سُہ بہٕ حقیٖقتاً تُہنٛدِس منس نوٚو بناوان۔ پتہٕ ووٚنُتھ ژےٚ، یتھ وانگنس رنگ کِتابہِ چھِ ونان، سۄ ہیٚچھِتھ۔ یہِ لۄکٕٹ کِتاب چھِ سارنٕے لفظن کتھن حصن منٛز بٲگراونہٕ۔ تُہۍ ہیٚکِو یہِ بٲگرٲوِتھ پٔزۍ پٲٹھۍ، ییٚلہِ تہِ ضروٗرت آسہِ۔ کیٛاہ تۄہہِ ووٚنوٕ محسوٗس کرنہٕ برٛونٛہہ زِ تۄہہِ چھُو تحفظ تہٕ خۄدادمتی تہِ؟ آ، ساروی کھۄتہٕ مددگار کتھ گٔے ثٲبت زِ تُہنٛز تعلیٖم ہٕنٛز أکِس سی ڈی منٛز اوس تُہنٛزِ کِتابہِ ہُنٛد ذِکر، تہٕ یہِ کتھ ونیوٕ تۄہہِ ناظریٖنن تہِ۔ آ، پٔزۍ۔ تۄہہِ ونیو زِ یہِ کرنہٕ وِزِ ٲس باسان بیوقوٗفی ہِش، تہٕ مےٚ سوٗنٛچ کینٛہہ تہِ ٲسۍتن، مگر تہِ پیٚیہِ کرُن۔ بہٕ روٗزٕس بس ونان، تہٕ کینٛژس وقتس منٛز سمجھٕ بہٕ۔ آ۔ تہٕ یہِ ونان ٲسٕس، مےٚ جذبات تہِ روٗدۍ تمہِ طریٖقہٕ۔ سونٛچان چھَس زِ یہِ دۄہراوٕ بہٕ بیٚیہِ تہِ، ژےٚ ووٚنُتھ زِ کُنہِ کُنہِ ساتہٕ چھَس بیوقوٗف۔ لاگُن بہتر بنان۔ بیوقوٗفن ہٕنٛز زندگی زُوٕنۍ پزِ اَسہِ، تہٕ شاید ٲسۍ سٮ۪ٹھاہ لوٗکھ تی سونٛچان۔ صحیح۔ خٲر، بہٕ چھَس نہٕ پانَس بٔڑۍ بٔڑۍ یژھان وَنُن، مگر تۄہہِ چھِو پٔزۍ پانہٕ پانَس سۭتۍ کَتھ کران۔ کَتھ چھِ فقط یہِ زِ تُہۍ چھِو پٔنٛدۍ پانَس وَنان، حقیٖقت چھِ پَنُن زون چھُ خۄداے سٕنٛدٮ۪ن لفظن تہٕ وعدن کُن دیُن دٮ۪مٲغی طور، یُتھ یِم تُہنٛدِس ذہنس منٛز یِن دۄہراونہٕ تہٕ پتہٕ تُہۍ خۄداے سٕنٛدۍ لفظ بڑِ بڑِ ؤنِو یا أنٛدروٗنی دۄہرٲیِو۔ بہٕ چھَس لوٗکن وَنُن یژھان، تُہۍ چھِو خۄداے سٕنٛز کتھ مانٕنۍ پٔزۍ پٲٹھۍ۔ زانان چھَس زِ خۄداے یژھِ نہٕ بس یہِ سونٛچُن، خٲر، اکھ زٕ دۄہ کرنہٕ، شاید روزِ ٹھیٖک۔ مگر یِتھ پٲٹھۍ چھَنہٕ کٲم چلان۔ پٔزۍ پٲٹھۍ۔ کِنہٕ چلہِ نہٕ یِتھ کٔنۍ کٲم، کِنہٕ چلہِ یِتھ کٔنۍ کٲم، لوٗکن پزِ یہِ سونٛچُن۔ خٲر، شروٗعات سپٕز تُہُنٛد پروگرام وٕچھِتھ، تۄہہِ چھُو معلوٗم زِ کٔمۍ تام چیٖزٕ دیُتنَس تہٕ تُہۍ ٲسوٕ گۄڈَے مسیح ییٚلہِ تۄہہِ پروگرام وٕچھُن شروٗع کوٚروٕ؟ نہ، بِلکُل نہٕ۔ وُنہِ تہِ ٲسٕس بہٕ سن 2000 پٮ۪ٹھ بچاوان، مگر کیٛاہ ٲسٕس کران، تہِ اوسُم نہٕ معلوٗم۔ بہٕ وٲژٕس ژےٚ اوسُے بھروسہٕ 2000 پٮ۪ٹھ، مگر زُوان ٲس نہٕ۔ بِلکُل نہٕ۔ مُقدس کِتاب تہِ وٕچھِم نہٕ تہٕ چرچ تہِ ٲس نہٕ گژھان، مگر مےٚ کوٚر تُہُنٛد پروگرام وٕچھُن شروٗع۔ تہٕ تَمہِ پتہٕ ٲسٕس زانان زِ تۄہہِ نِش چھُ جواب پرٛٮ۪تھ کُنہِ سوالُک۔ یِتھ پٲٹھۍ بہٕ زانان ٲسٕس زِ میانہِ پرٛٮ۪تھ سوالُک جواب چھُ، بہٕ روٗزٕس وٕچھان تہٕ دیُتُم پرٛٮ۪تھ وسیٖلہٕ خٲطرٕ آرڈر۔ ییٚلہِ تُہۍ گۄڈٕنِچ لٹہِ کینٛہہ کران ٲسوٕ، تُہۍ چھِو سٮ۪ٹھاہ جان کتھ بوزان، مگر تُہۍ چھِو تِم کتھٕ بیٚیہِ بوزنہِ آسان، کیازِ کہِ گۄڈٕنٮ۪تھ چھِو بہٕ تۄہہِ تِم سٲری بوزان۔ پتہٕ بوٗز مےٚ وانگن رنگٕچ کِتاب۔ مےٚ چھُنہٕ یاد زِ گۄڈٕ کیٛاہ واژے، پرٛٮ۪تھ دۄہٕچ مُقدس کِتاب کِنہٕ وانگن رنگٕچ کِتاب۔ یاد سۄ چھِ ریاض کرنٕچ سٲنۍ کِتاب، پرٛٮ۪تھ دۄہٕچ مُقدس کِتاب پٔزۍ پٲٹھۍ۔ تَمہِ سۭتۍ میوٗل مےٚ سٮ۪ٹھاہ مدد۔ یہِ پوٚر مےٚ تہِ چھَس ہٮ۪کان بہٕ سمجھِتھ وۄنۍ۔ اَتھ منٛز چھِ پرٛٮ۪تھ کالہٕ پٮ۪ٹھٕ آز تام آمٕژ کرنہٕ، تہٕ مےٚ کوٚر وۄنۍ پَرُن شروٗع۔ زانان چھَس زِ تۄہہِ اوسوٕ پروگرامَس منٛز مشورٕ دیُتمُت، مُقدس کِتاب پٔرِو، تہٕ مےٚ کٔر تِتھ پٲٹھۍ شروٗعات تہٕ ہیوٚتُم بَڑُن۔ مےٚ کوٚر بس 5 مِنٹَن شروٗع، مطلب پرٛٮ۪تھ دۄہ ٲسٕس بہٕ 5 مِنٹَن، صرف 5 مِنٹَن ٲسٕس بہٕ دُعا منٛگان، تہٕ پتہٕ کوٚر مےٚ شروٗع بیٚیہِ تہٕ مٔنٛج مےٚ 5 مِنٹَن دُعا تَمہِ ساتہٕ۔ تہٕ مگر میٲنۍ دۄہ ہیٚچِن بہتر بہتر سپدٕنۍ، تہٕ یہِ کَتھ سمجھنَس آیِم نہٕ مُشکِل زِ بہٕ اَمہِ کَتھِ ہٕنٛز کَم ٲس مےٚ پٔزۍ پٲٹھۍ کَران، یہِ چھُ جان، ژےٚ پَزی بیٚیہِ کَرُن۔ تہٕ مےٚ دوٚپ یی پَتہٕ۔ خٲر، میٲنۍ چھِ ناظریٖنَن یہِ کَتھ سمجھٕنۍ ضروٗری زِ یہِ چھُ اکھ سفر تہٕ خۄداے چھُ اَسہِ رٕژ رٕژ بدلاوان گژھان۔ مُقدس کِتاب دِژ ساروی برونٛہہ یہِ کینٛہہ، خۄدایَن ووٚن تہِ کٔر یۄتھ ژےٚ، یہِ چھَکھ ژٕ بیوقوٗفی زِ تُہۍ ہیٚکِو غلط تہِ ٲسِتھ۔ سُہ تہِ 50، 30، 40 ؤری تام کوٗت تہِ آسہِ ٲسۍتن، اگر ژٕ ہیٚککھ مسلہٕ ٹھیٖک کٔرِتھ پٔزۍ پٲٹھۍ، ژٕ ہیٚککھ مسلہٕ ٹھیٖک کٔرِتھ أکِس دۄن ہفتن اندر۔ ہمیشہِ چھَس وَنان زِ یہِ چھُنہٕ یِتھ پٲٹھۍ سپدان۔ خۄداے چھُ گژھِ شیطان سُنٛد یوت وقت دیُن، تہٕ تیوٗت وقت تہِ چھُ دیُن سانہِ ٹھیٖک گژھنہٕ باپتھ، یوٗتاہ وقت دُشمن اَسہِ پریشان کرنہٕ خٲطرٕ لگان چھُ۔ تہٕ اَسہِ چھُ ڈٔٹِتھ روزُن تہٕ کٲم چھِ تیٖژ سہل گژھان۔ پٔزۍ پٲٹھۍ اگر أسۍ ڈٔٹِتھ روزو تہٕ کٲم چھِ سہل گژھان ہمیشہِ۔ پٔزۍ پٲٹھۍ چھُنہٕ سہل گژھان۔ یہِ دۄہ تہِ ٲسۍ جٲیِز، ییٚلہِ زَن تُہۍ تھٔکمٕتۍ ٲسوٕ آسان تہٕ تٔمۍ ٲسۍ بانہٕ مانٛجِنۍ پٮ۪وان۔ تہٕ بہٕ ٲسٕس سونٛچان، اوہ، گۄڈٕنِچ کَتھ گٔے گۄڈٕ، مطلب، مےٚ چھُ خۄدایَس سۭتۍ وقت گُزارُن، نہ کَرٕنۍ گٔے بیوقوٗفی۔ مےٚ کٔر یہِ، پٔزۍ پٲٹھۍ کٔر مےٚ۔ ژےٚ چھی زٕ شُرۍ لۄکٕٹۍ۔ آ۔ کیٛاہ وٲنٛس چھِ تِمن؟ 7 تہٕ 9۔ تہٕ یہِ چھَنہٕ کَتھ زِ ییٚلہِ ژےٚ دِل یژھی تہٕ تیٚلہِ وۄتھکھ۔ ژےٚ چھُے خانٛدار تہِ، ژےٚ چھِ شُرۍ، کیٛاہ ژٕ چھَکھ گرِ نٮ۪بر تہِ کٲم کران؟ بس پارٹ ٹایم۔ تہٕ ژٕ چھَکھ کٲم کران تہٕ زندگی منٛز چھِ خۄدایَس گۄڈٕ اَنِوارِ وَنان۔ تہٕ بہٕ چھَس نہٕ یہِ وَنان، ییٚتہِ چھُ بیٚیہِ تہِ کُس تام وَنان، میٛانہِ زندگی منٛز چھِ گۄڈٕ ترجیح خۄدایَس سۭتۍ وقتَس۔ سونٛچان چھَس زِ لُکھ کوٗتاہ حٲران سپدَن پنٛنِس بدلاوَس پٮ۪ٹھ۔ یوٚدوَے تِم یہِ کَرَن نہٕ، تۄہہِ چھُ تَتھ پٮ۪ٹھ پابنٛد روزُن۔ بہٕ پرٛژھٕ ژےٚ اَکھ سوال، کَر کینٛژَن مُدن ہٕنٛز کَتھ، یِم زَن غٲر محفوٗظ آسَن مُتعلق چھِ۔ کیٛاہ کانٛہہ تہِ چھا؟ مےٚ اوس خیال، بہٕ ٲسٕس تنگ گژھان منٛزٕ زِ بہٕ چھَس بورِنگ، مےٚ چھُنہٕ وۄنۍ کِہیٖنۍ کَرُن خٲطرٕ۔ تَر اوسُم معلوٗم زِ یہِ چھُنہٕ پوٚز۔ بہٕ آسہٕ جذباتو رٔٹمٕژ تہٕ دُبارٕ آسہٕ رٔٹمٕژ واریاہ لَٹہِ۔ گھبراہٹ سۭتۍ وٲتۍ ژےٚ چکر۔ او، واریاہ لَٹہِ آم چکر تہِ، تَتھ مُتعلِق سونٛچُن چھُ پٔزۍ پٲٹھۍ شرم یِوان، پٔزۍ پٲٹھۍ مےٚ چھِ سخت شرم یِوان تَتھ مُتعلِق۔ آ، تَمہِ ساتہٕ آسہِ یہِ سٮ۪ٹھاہ کھران۔ أسۍ چھِنہٕ یَژھان زِ کٲنٛسہِ گوٚژھ پَے لَگُن۔ أسۍ چھِ یہِ دُنیاہَس ژوٗرِ یَژھان تھاوُن، کیٛازِکہِ بیٛاکھ کیٛاہ سونٛچہِ؟ سُہ اِنسان سُنٛد خوف۔ کیٛازِکہِ ییٚلہِ یہِ سَپدان آسہِ، بُتھ ژوٗرِ تھاوُن آسہِ یہِ مُشکِل۔ مُشکِل۔ سٮ۪ٹھاہ شرمسار چھُ پٮ۪وان سَپدُن، شرم چھِ یِوان۔ تہٕ بہٕ ٲسٕس سٮ۪ٹھاہ تیٚلہِ آسَکھ ژٕ لُکَن ژوٗرِ روزان تہٕ اَمہِ کِنۍ آسَکھ نٮ۪بَر حالات ٹَلنہٕ زوننہٕ۔ مطلب، بہٕ سورُے کینٛہہ ترٛاوُن تہٕ ٲسٕس سونٛچان تہٕ زانان، یہِ سورُے اوس میٛانہِ خٲطرٕ ٹھیٖک، مگر بہٕ ٲسٕس نہٕ پنٕنۍ وجہ کِنۍ شُرٮ۪ن تکلیٖف دِوان۔ بہٕ ٲسٕس سونٛچان، گوٚو کیٛاہ، زانان چھِو زِ یہِ مسلہٕ اوس مےٚ، تیٚلہِ اوس یہِ سورُے سپدان۔ مےٚ سوٗنٛچ زِ اَتھ سۭتۍ پیٚیہِ نِپٹُن، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ زُوِتھ۔ مےٚ پیٚیہِ اَتھ مسلَس سۭتۍ نِپٹُن، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ یِتھ پٲٹھۍ ہٮ۪کہٕ نہٕ زُوِتھ وۄنۍ۔ خٲر، ییٚلہِ چھُ پوٚز زِ ییٚلہِ نہٕ تُہۍ یٔژھِو تہٕ تُہۍ گٔژھِو نہٕ زانٛہہ تہِ ٹھیٖک۔ مطلب، تۄہہِ چھِس کوٗشِش ضروٗر کَرٕنۍ، خۄداے کَرِ تۄہہِ رحم و کرم، مگر تُہنٛدِ خٲطرٕ کَرِ نہٕ سورُے کینٛہہ۔ غٲر محفوٗظ آسُن وِزِ، خوف تہٕ گھبراہٹ کیٛاہ دورو وِزِ تہِ، یوٚدوَے تُہۍ خۄداے سٕنٛدٮ۪ن لفظن ہُنٛد دعویٰ باضٲبطہٕ طور استعمال کٔرِو نہٕ، تہٕ تُہۍ ہیٚکِو نہٕ بیٚیہِ توتہِ گٔژھِتھ، ییٚمہِ نِش تۄہہِ نجات میلوٕ۔ پٔزۍ پٲٹھۍ۔ سُہ یی پوٚت، خۄداے سُنٛد لفظ چھُ خوفَس علاج۔ پٔزۍ پٲٹھۍ چھُ خوفَس علاج سُہ۔ بِلکُل صحیح ووٚنوٕ۔ خۄدایَس پٮ۪ٹھ چھُ بھروسہٕ۔ زانان چھَس زِ ژٕ چھَکھ سٲنۍ مددگار تہٕ أسۍ چھِ اَتھ تعریٖف کران۔ سون مددگار بننُک خیال کر اوے ژےٚ؟ پٔزۍ پٲٹھۍ کر اوے ژےٚ یہِ خیال سون مددگار بننُک؟ یہِ ٲس اکھ دۄگنہٕ چال۔ پروگرام کِس چھٔکرَس پٮ۪ٹھ وَنیو تۄہہِ اَکہِ لَٹہِ زِ یُس تعلیٖم أسۍ دِوان چھِ مُقدس کِتابہِ مُتعلق، گژھِ تَتھ سۭتۍ تہِ کَتھ کَرٕنۍ۔ زانان چھِو، روحٲنی چیٖز گژھن تَتِنَسٕے وَنٕنۍ، ییٚتٮ۪تھ تَر نیرِ۔ تہٕ مےٚ سوٗنٛچ، واہ، یہِ چھُ ضروٗرت۔ مطلب، تَمہِ ساتہٕ ٲس اَکھ میٛانہِ پٲغامُک آگُر، بیٚیہِ تہِ ٲس بیٛاکھ کَتھ۔ مےٚ ٲس تعلیٖم ہٕنٛز CD ضروٗرت۔ مےٚ سوٗنٛچ، رٮ۪تَس پیٚیہِ یہِ CD ضروٗرت۔ یہِ چھُ میٛانہِ طریٖقہٕ دِنہٕ پرٛاونہٕ خٲطرٕ اَکھ طریٖقہٕ۔ بِلکُل۔ تہٕ مےٚ کوٚر خۄش یہِ مواد پرٛٮ۪تھ رٮ۪تہٕ اَنناوُن تہٕ میگزیٖن تہِ۔ معلوٗم اوسُم نہٕ زِ میگزیٖن میلیٛا کِنہٕ نہ، مگر پتہٕ ہیٚژٕن یِنۍ۔ مگر لٔج سۄ پرٕنۍ لٔجِس بہٕ تہٕ ہیوٚتُن حوصلہٕ بڑُن۔ منسٹری ہٕنٛزو کامیو دٔسۍ ہیوٚتُن میٛانہِ سونٛچُک دایرٕ بڑُن۔ گۄڈٕ ٲسٕس بہٕ سونٛچان زِ یہِ چھُ لُکن بہتر زندگی زُو ہیٚچھناونُک پروگرام۔ مےٚ اوس نہٕ سورُے معلوٗم زِ یہِ کیٛاہ سٲنۍ سٲری مِشن تہٕ سٲنۍ سٲری حدوٗد چھِ چٲنۍ مدتہٕ خٲطرٕ چٲنۍ تعریٖف کران تہٕ تِہنٛز تہِ یِم زن سٲنۍ مددگار چھِ۔ میٛٲنۍ کِنۍ چھُ غلط۔ فقط رٹنُے یوت چھُنہٕ حالس تام واتُن۔ ییٚتٮ۪تھ تُہۍ چھِو، توتہِ چھُ کینٛہہ کٔرِو تتٮ۪تھ تہِ۔ بہٕ چھَس آز مددگار تہٕ تۄہہِ چھِ یَتھ پروگرامس منٛز آز شرکت کرنہٕ خٲطرٕ تعریٖف کران، پٔزۍ پٲٹھۍ چھَس کران۔ بہٕ منٛگہٕ تُہنٛدِ خٲطرٕ دُعا تہٕ مدد کرن وٲلۍ تہِ چھَس تعریٖف یژھان کرٕنۍ۔ تہٕ شُکریہ شان، آز ٲسٕکھ ژٕ یوٚت یِنہٕ باپتھ پٔزۍ پٲٹھۍ۔ شُکریہ۔ پٔزۍ پٲٹھۍ چھَکھ خوٗبصوٗرت، زِندٕ روز۔ خٲر، آز بوٗزوٕ تۄہہِ اکھ شاندار گوٲہی زِ کِتھ پٲٹھۍ ہٮ۪کو خوف تہٕ گھبراہٹ ترٛٲوِتھ أسۍ آز۔ تُہۍ ہیٚکِو سۄ زندگی زُوِتھ یۄس تۄہہِ عیسیٰ ہن مٔرِتھ چھنو دِژمٕژ۔ آ، تۄہہِ سۭتۍ چھَس کَتھ کران۔ یہِ چھِ صرف تسٕنٛز گوٲہی پٔزۍ پٲٹھۍ۔ مگر وٕچھِو، خۄداے چھُ لول پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ بٲگراوان، سُہ چھُ ہیُوُے لول بٲگراوان۔ تَس چھُنہٕ زیادٕ ٹوٹھ کانٛہہ۔ بایبل چھُ وَنان زِ خۄداے سُنٛد وعدٕ چھُ تسٕنٛدِ خٲطرٕ یُس یژھِ، نہ کہِ تس مُطٲبِق یُس وعدُک نتیٖجہٕ آسہِ یژھان۔ تہٕ یہِ تہِ کینٛژھا خۄدایَن ووٚنمُت کرنہٕ خٲطرٕ تہِ کرنس لایق تہِ چھُ بنان۔ یاد تھٲیِو، خۄداے یہِ تہِ تۄہہِ کینٛہہ کرنہٕ باپتھ چھُ وَنان، تَمہِ خٲطرٕ چھُ تۄہہِ طاقت تہٕ قٲبلیت تہِ دِوان۔ تہٕ بہٕ چھَس یژھان زِ تۄہہِ گژھِ پرٛٮ۪تھ رنٛگہٕ مدد میلُن۔ تہٕ یوٚدوَے تۄہہِ ضروٗرت آسہِ نہٕ، تہٕ تُہۍ ؤنِو، "شُکریہ خۄداے، بہٕ گوس اَمہِ نِش آزاد، مےٚ چھُنہٕ کانٛہہ مسلہٕ۔" تۄہہِ میوٗلوٕ اکھ موقعہٕ اَسہِ سۭتۍ شرکت کرنہٕ خٲطرٕ تہٕ تِمو لوٗکو ہٕنٛدٮ۪ن دِلن منٛز تہِ بٔنِو خٲطرٕ ییٚمِچ وٮ۪س چھِ۔ تُہۍ ہیٚچھِو اَسہِ سۭتۍ شرکت کٔرِتھ کٲنٛسہِ تام تہِ خۄداے سُنٛد لفظ واتناونہٕ خٲطرٕ۔ تہٕ مےٚ چھُ یہِ وَنُن خۄش کران زِ یہِ تُہۍ بیٚیہِ سٕنٛدِ خٲطرٕ کٔرِو، خۄداے کرِ تُہنٛدِ خٲطرٕ تہِ تی۔ وۄنۍ منٛگہٕ بہٕ تُہنٛدِ خٲطرٕ دُعا تہٕ پتہٕ وَنو بیٚیہِ رژھ کھنٛڈ شرکژ مُتعلق تۄہہِ۔ پٔزۍ پٲٹھۍ وَنو تۄہہِ بیٚیہِ کینٛہہ۔ خۄداے، تِہنٛدِ خٲطرٕ چھَس عیسیٰ سٕنٛدِ ناوٕچ دُعا منٛگان۔ وۄنۍ منٛگہٕ بہٕ تُہنٛدِ خٲطرٕ دُعا تہٕ پتہٕ وَنو بیٚیہِ رژھ کھنٛڈ شرکژ مُتعلق تۄہہِ۔ پٔزۍ پٲٹھۍ بٔنِو سٲنۍ مددگار۔ خۄداے، تِہنٛدِ خٲطرٕ چھَس عیسیٰ سٕنٛدِ ناوٕ دُعا منٛگان۔ خۄداے، تِمن تِہنٛز کٔمی چھِ کھوژان تہٕ غٲر محفوٗظ چھِ محسوٗس کران۔ أسۍ چھِ زانان زِ تُہۍ یژھِو نہٕ تِم یِژھ حالژِ منٛز تھاوٕنۍ۔ بس تِہنٛدِ خٲطرٕ ٹھیٖک سپدن خٲطرٕ دُعا منٛگان، مُکمل سُدھار خٲطرٕ دُعا کران خۄداے، تہٕ یۄس لۄکٹہِ کھۄتہٕ لۄکٕٹ کٲم یژھِو کرناوٕنۍ، سۄ کرٕنۍ۔ تِم پوٗرٕ تہٕ تُہُنٛد لفظ یِن نکھٕ پسنٛد۔ تِم کٔرِن لفظس ریاض تہٕ تِمن سپدِن بھروسہٕ زِ زندگی ہٕنٛدۍ لفظ چھِ تِمن منٛز بدلاو انان۔ پٔزۍ پٲٹھۍ عیسیٰ سٕنٛدِ ناوٕ چھَس تِہنٛدِ نجات خٲطرٕ شُکریہ کران۔ پٔزۍ پٲٹھۍ، بہٕ چھَس آز وَنان، سُہ کٔرِنو تِم پوٗرٕ تُہُنٛد لفظ یِن نکھٕ پسنٛد، تِم کٔرِن لفظس ریاض تہٕ تِمن سپدِن بروسہٕ زِ لفظ چھُ تِمن منٛز بدلاو اَنان ہمیشہٕ۔ پٔزۍ پٲٹھۍ، بہٕ چھَسو تۄہہِ آز عیسیٰ سٕنٛدِ ناوٕ نجات خٲطرٕ تُہۍ باپتھ دُعا منٛگان۔ تہٕ تِم کٔرِن بروسہٕ کہِ پرٛٮ۪تھ دۄہ چھُ تِمن لفظ بدلاوان تہٕ تِمن منٛز بدلاو اَنان۔ عیسیٰ سٕنٛدِ ناوٕ چھَس تِہنٛدِ باپتھ نجات منٛگان۔ شُکریہ۔ آمیٖن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔